وان چھنا یہ نفس زان تہ گسان یہ نفس زان کتھ پٹ گژھ جناب نفس چھن نفس چھ یم چھ توور نفس نفس ملہم چھ نفس لوام چھ نفس امارا چھ نفس مطمئن ہم ٹرافک ٹریل مت قابو گژھن پتہ چھ آلو یا آئی ہن نفس مطمئن نہیں آلو تو میری طرف مگر ہومن ہم چھ نہ مارے ہم چھ کنٹرولس مت کرن تٔمِس چھُنہٕ مارُن شیطان ییٚلہِ مارِ تیٚلہِ کیٛاہ روٗد پَرٕ تیٚلہِ کیٛاہ گِلٲے چھُ أمِس سۭتۍ گٔے لَڑٲے آسٕنۍ أمِس سۭتۍ گژھِ جہاد آسُن شیطانَس یہِ گژھِ ضروٗری آسُن تُلِو فِکرِ جِناب نَتہٕ ییٚلہِ نہٕ تیٚلہِ گژھِ لٲنٛس آسٕنۍ دوستہِ تِمَن اوس نفسٕے اوسُکھ نفسہِ اَمرَے تِم تہِ گژھِ آسٕنۍ دوستہِ خۄدا تہِ تِمَن چھَنہٕ مُجرٲیی کیٚنٛہہ جِناب نفسہٕ چھِنہٕ یِم چیٖز ہُتھٕے یِم چھِ راے یِم چھِ خیالات نفسہِ لَوان چھُ نفسہِ مُلہِم چھُ نفسہِ مُلہِم چھُ یُس اِلہام چھُ پٲدان کَران قٲدٕ کَران دِل ہِنٛدۍ اِنسان سٕنٛدۍ یُوَس چھُ سُہ فیٖسو دوٗرِ نات تِمَے چھِ یِم بَلاے کَران پٲدٕ مگر نفسہِ مُطمعین گوٚو سُے نفس ییٚمۍ اِطمینان لوٚب تٔمۍسٕے آو وَنُن یا آو نفس مُطمعین نہ واپَس لوٚٹ اَپنے رۄبچہِ طرف تٔمۍ ہُمَن چھُنہٕ آلہٕ پَلہٕ کینٛہہ گژھان نفسہِ مُطمعنسٕے تَتہِ ژھانڈو جِناب تُلِو فِکرِ جِناب نفس چھِنہٕ یِم چھِنہٕ مارٕنۍ تہٕ ختم کَرٕنۍ تیٚلہِ اوس لٲنٛسنٕے تیٚلہِ اوس نہٕ تٔمۍ سُہ کِہیٖنۍ تیٚلہِ گوٚژھ سُہ کوٚتو باسُن اوس گوٚژھ نہٕ آسُن جِناب یِم چھِ زِندٕ تھاوان یِمَن سۭتۍ چھِ کوٗشِش کَرٕنۍ یِمَن سۭتۍ چھُ جہاد کَرُن تُلِو فِکرِ جِناب گوٚو یِم نفس چھِ ژور یا پانٛژھ تہِ چھِ یا سَتھ تہِ چھِ نفسہِ عمار ووٚنوُ تۄہہِ نفسہِ لَمام تہِ ووٚنوُ تۄہہِ مُلہِم تہِ مُلہِم تہِ ووٚنوُ تۄہہِ نفسہِ مُطمعین اَوا اَوا نفسہِ عٲش تہِ چھُ نفسہِ رازی تہِ چھِ یِم اَتھ جایہِ تُہُنٛد نفسل مُطمعیٖنَس منٛز قسم چھُ برونٛٹھ کُن ہاوان تھوڑا بہت اَتھ یۄس نہٕ یہِ نفسہِ عمار کِتھ پٲٹھۍ چھُ اَتھ سۭتۍ کیٛاہ زیٖرا چھِ أمِس لَگان نفسہِ لَوامَس سۭتۍ کیٛاہ زیٖرا چھَس لَگان اَتھ چھِ زیٖر لَگان یہِ چَلی نہٕ اَمہِ بغٲر دُنیا وۄنۍ چھِ أمِس کَنٹرٛولَس منٛز یِم تھاوٕنۍ اَنڈَر کَنٹرٛول تھاوٕنۍ یِم چھِ اعتدالَس منٛز تھاوٕنۍ وۄنۍ کِتھ پٲٹھۍ باسہِ مطلب مُجٲہِد چھُ اَکھ یُس زَن جہاد چھُ کَران چاہے نٮ۪مازِ گُزار نٮ۪مازِ پٲٹھۍ چھُس کَران پانٛژھ وقت نٮ۪ماز پَران یا کینٛہہ تَسبیٖح چھِ پھران یا کینٛہہ چھُ کَران تہٕ یُس زَن طلب گار آسہِ یَتھ راہِ حَقَس کُن تہٕ أمِس کِتھ پٲٹھۍ چھُ پیٚوان یہِ مارُن جِناب تھوڑا بہت اَتھ یَس نہٕ بغٲر رَبر اَنٮ۪س نہٕ کِہیٖنۍ تَتھ منٛز چھُ یہِ تعریٖف لَوان کیٛاہ گوٚو مُلِم کیٛاہ گوٚو کِتھ پٲٹھۍ چھُ یہِ کَرُن کِتھ پٲٹھۍ مارٕنۍ وارٕنۍ چھُس نہٕ کینٛہہ کِہیٖنۍ کَنٹرٛولَس منٛز تھاوُن کَنٹرٛولَس منٛز تھاوُن رَبطہٕ ضبطہٕ رَبطہٕ دِل پٮ۪ٹھ مُنحصر ہے علمہِ وحدَس کاہ اوس سوٗل جو نہٕ یی ہے دِل پٮ۪ٹھ ہاوی اُس کی کوٗشِش ہے فضوٗل